من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم. ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم. الذين آمنوا ولم يلبسوا إيمانهم بظلم أولئك لهم الأمن وهم مهتدون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا. ورقاب إخواننا من النار. ربنا لا تسلط علينا من لا يرحمنا. ربنا آتنا خير الدنيا وخير يوم الآخرة واصرف عنا جميع شر الدنيا وشر يوم الآخرة. اللهم إنك عفو تحب العفو فاعف عنا. يا شافي الأمراض اشف أمراضنا. يا حلال المشكلات حل كل مشكلاتنا. يا أرحم الراحمين، يا أكرم الأكرمين، يا رب العالمين. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المسلمين. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. پانس بنم سعادت، نتہٕ چھا بکار نبیس۔ پانس بنم سعادت، نتہٕ چھا بکار نبیس۔ کُنہِ پٲٹھۍ جان دِل گوٚژھ سپدُن نثار نبیس۔ کُنہِ پٲٹھۍ جان دِل گوٚژھ سپدُن نثار نبیس۔ صدیق، عمر تہٕ عثمان، حیدر عظیم انسان۔ صدیق، عمر تہٕ عثمان، حیدر عظیم انسان۔ گتھ یِم کران چھِ ژۄشوَے پروان بس نبیس۔ صلی اللہ علیہ وسلم۔ سٲری تعریف، تمہیدات، بزرگی، برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ مسلمانو، کائناتس اندر چھِ واریاہ بیمارِ نظرِ گژھان۔ یِمو بیماریو اندر کینٛہہ چھِ لۄکچہِ بیمارِ، کینٛہہ چھِ بجہِ بیمارِ۔ اللہ تعالیٰ کٔرِن سارنٕے بیمارن شفا، شفایہِ کامل کٔرنکھ عطا، شفایہِ عاجلہ کٔرنکھ عطا۔ آمین یا رب العالمین۔ واریاہ چھِ تِم بیمارِ، مثال زُکام چھُ، چھٲتۍ چھِ گژھان خراب، تپھ چھُ کران۔ مگر بیٛاکھ بٮ۪مٲرۍ گٔے یتھ أسۍ پننِس معاشرس اندر ونان کینسر۔ اللہ تعالیٰ کٔرِن تِمن بٮ۪مارن تہِ شفا۔ یتھ چھِ دوا ٹیبلٹ کھٮ۪وان تہٕ فرق گژھان۔ البتہ یُس یہِ بٔڑ مہلک بٮ۪مٲرۍ، یہِ چھِ ہلاک کران۔ یہِ چھِ ہلاک کران انسانس۔ اگر أمِس یِم بٮ۪مارِ لۄکچہِ آسن، یِم چھِ دپان سہلٕے چھُ یِمن یُن، گۄڈٕنیتھ گوٚو بجہِ بٮ۪مارِ کرُن علاج، کیازِ یہِ چھُ پتہٕ سہل معاملہٕ۔ یِتھٕے پٲٹھۍ چھِ سٲنِس معاشرس اندر واریاہ زیادٕ بُرٲیی۔ بے نمازگی چھِ نظرِ گژھان، فاحشات تہٕ عریانگی چھِ نظرِ گژھان، واریاہ تِم خرافات یِمن اسلامن چھُ کوٚرمُت بیان، یِم چھِ اتھ معاملس اندر فواحشات، یِم چھِ منکرات۔ البتہ یِمو ساروی اندر چھُ بوٚڑ یُس ہلاک کرن واجن چھُ، سُہ گوٚو شرک، شرک باللہ۔ اللہ تعالیٰ ہس مد مقابل کرُن کھڑا، اللہ تعالیٰ ہس ورٲے بدل کانٛہہ زانُن حاجت روا، مشکل کشا، اولاد دِنہٕ وول، فریاد بوزن وول، روٗد تراون وول، دوٚر کرن وول، ڈپارٹمنٹ سٲری تھٲومٕتۍ بٲگرٲیِتھ الگ الگ۔ اللہ تعالیٰ ہس نہٕ کٕہٕنۍ ڈپارٹمنٹ تھوٚومُت حوالہٕ۔ دپان، یہِ سورُے چھُ غٲرٕے کران۔ یہِ چھِ ساروی کھۄتہٕ بٔڑ مہلک بٮ۪مٲرۍ سٲنِس معاشرس۔ اگر کیٖرِس اندر ہوٗن گژھِ، اتھ چھِ گرٛایہِ کڑنہِ، اتھ کیٖرِس، امہِ پتہٕ گژھِ یہِ صاف۔ مگر ہوٗن چھُ نٮ۪بر۔ شیخ نور الدین کران بیان رحمت اللہ علیہ، دپان، ہوٗن چھُے گوٚمُت کوہس، صاف کِتھ سپدی پٲنۍ۔ یہِ چھُ شرکُک ہوٗن، یہِ چھُے ژےٚ دِلس اندر ووٚتھمُت، یہِ ہیٚکی نہٕ صاف گٔژھِتھ۔ ہوٗن چھُے گوٚمُت کوہس، صاف کِتھ سپدی پٲنۍ۔ دوٚگ چھُکھ دِوان تۄہس، عقلہِ ہٕنٛز چھے نہٕ دٲنۍ۔ گرٛمُٹ چھُکھ مِلوان دۄدس، ہٮ۪نس پژی نہٕ وٲنۍ۔ ژٕ چھُکھ کتھ اتھ صاف شفاف دۄدس گرٛمُٹ مِلناوان۔ گرٛمُٹ آسہِ تۄہہِ پتہ، یور چھُنہٕ معاملہٕ کینٛہہ۔ بہٕ چھُس نہٕ سرینگرس منٛز واز پران۔ گرٛمُٹ چھُ نیران، یُس گانس منٛز گُہہ چھُ جمع کران، پتہٕ ییٚلہِ اتھ سُہ رس چھُ وسان، تتھ چھُ ونان گرٛمُٹ۔ دپان، گرٛمُٹ چھُکھ مِلوان دۄدس، ہٮ۪نس پژی نہٕ وٲنۍ۔ دوٚگ چھُکھ دِوان تۄہس۔ توہ گوٚو یتھ تِلہٕ گۄگلس پھل کوٚڑ، پتہٕ روٗد نا تلہٕ سُہ خٲلی، ژٕ چھُکھ تٔتھۍ دِوان دوٚگ۔ عقلہِ ہٕنٛز چھے نہٕ دٲنۍ۔ ژےٚ چھُے نہٕ عقلٕے، ژےٚ چھُے نہٕ فِکرے تران، مےٚ چھُ اصل چیٖز، مےٚ چھَنہٕ سنگہِ بُنیادٕے۔ یُس بُنیاد، سُہ چھُ کُنٮ۪ر، سُہ چھُ وحدانیت، سُہ چھُ توحیٖد۔ یہِ توحیٖدٕچ یہِ کٔنی چھے نہٕ ژےٚ۔ ژٕ چھُکھ دپان، بہٕ کرٕ بجہِ عملہٕ تہٕ بجہِ اعمال۔ دوٚگ چھُکھ دِوان تۄہس، عقلہِ ہٕنٛز چھے نہٕ دٲنۍ۔ اگر ژےٚ کائناتس اندر پننہِ عملہٕ وۄٹہِ چھے کھالنہِ، پننٮ۪ن اعمالن اجر و ثواب چھُکھ یژھان، تیٚلہِ چھُ امہِ خٲطرٕ ضروٗری ژٕ کرکھ پنُن عقیٖدٕ درست، ژٕ بنکھ کُن وحدہ لا شریک زانن وول۔ یِتھ پٲٹھۍ یہِ زٲنراونہِ آو کائناتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاری کتاب تفسیر کہِ حوالہٕ، یُس مےٚ آیتِ مبارکہ تلاوت کٔر، أتۍ چھُ پتہٕ بخاری کتاب تفسیرس اندر امیُک شانِ نزول۔ رب کرن بیان، الذین آمنوا، یِمو لوٗکو ایمان اوٚن، ولم یلبسوا ایمانہم بظلم، بیٚیہِ لوگُکھ نہٕ پننِس ایمانس ظلمُک لباس، بیٚیہِ کوٚرُکھ نہٕ ملبوس پنُن ایمان کمہِ سۭتۍ؟ ظلمہٕ سۭتۍ۔ اولئک لہم الامن، یِہنٛدے خٲطرٕ چھُ امن، یِمنٕے دی امن پروردگار، یِمنٕے دی سکوٗن پروردگار، وہم مہتدون، یِمے چھِ تِم یِمن ہدایت دی پروردگار، یِمے چھِ ہدایت یافتہٕ۔ وۄنۍ چھُ معاملہٕ، ظلم گوٚو کیٛاہ؟ صحابہ چھِ پریشان۔ آیتِ مبارکہ نٲزِل گژھنہٕ پتن، آیتِ مبارکہ بوزنہٕ پتن گٔے صحابہ فکرمند، صحابہ پریشان۔ دوٚپُکھ، اسہِ اندر کُس چھُ سُہ ییٚمۍ نہٕ پنُن ایمان چھُ ملبوس کوٚرمُت ظُلمہٕ سۭتۍ؟ یعنی اسہِ چھُ کوٚرمُت زیادتی، اسہِ چھُ گۄناہ تہِ گوٚمُت، اسہِ چھِ باقٕے معاملات تہِ گٔمٕتۍ۔ اسہِ منٛز کُس چھُ ییٚمِس نہٕ ظُلم گوٚو؟ تیٚلہِ چھا سارنٕے؟ اسہِ میلہِ نا تیٚلہِ امُن کینٛہہ؟ اسہِ نیرِ نا تیٚلہِ مقام تہٕ مرتبہٕ کینٛہہ؟ أسۍ چھِنا تیٚلہِ ہدایت یافتہٕ کینٛہہ؟ چھِ صحابہ پانہٕ ؤنۍ پریشان۔ عبداللہ ابن مسعود کرن بیان رضی اللہ تعالیٰ عنہ، دپان، أسۍ چھِ محوِ گفتگو، ہے، اسہِ اندر کُس بچہِ امہِ نِشن؟ اسہِ اندر گُزریو محمد رسول اللہ صلی اللہ علیہ۔ میانیو یارو، کیٛاہ مشورہ چلان؟ کیٛاہ کتھ باتھا چلان؟ تُہۍ کیٛاہ پانہٕ ؤنۍ بحث و تکرارس اندر؟ معاملہ حض، آیت مبارکہ گٔے نٲزِل۔ أسۍ چھِ پانہٕ ؤنۍ أتھۍ بحثس اندر، اسہِ تہِ چھُ ظُلم کوٚرمُت، اسہِ تہِ چھِ زیادتی کٔرمٕژ، اسہِ تہِ دی نا امُن پروردگار، اسہِ تہِ بنایہِ نا ہدایت یافتہٕ پروردگار۔ یارو، فرمو نبی رحمتن صلی اللہ علیہ، یارو، لیس ھو کما تظنون، یہِ چھُنہٕ تہِ یہِ تۄہہِ گُمان گوٚو، یہِ تۄہہِ سونٛچ، یہِ تۄہہِ خیال گوٚو پننہِ جایہِ، یہِ نہ سا چھُنہٕ سُہ ظُلم میانیو یارو، یہِ چھُنہٕ سُہ معاملہٕ میانیو جانہِ سارو، بلکہِ چھُ انما ھو کما قال لقمان لابنہ۔ یہِ چھُ سُہ ظُلم یُس لقمان علیہ الصلوۃ والسلامن کوٚر بیان پننِس فرزندس۔ اے میانہِ گوٚبرٕ، سورہ لقمانس اندر، لا تشرک باللہ ان الشرک لظلم عظیم۔ ییٚلہِ سا ربس مدِ مقابل کرکھ کھڑا، ییٚلہِ سا ربس مدِ مقابل ٹھہرایکھ، ییٚلہِ سا حاجت روا مشکل کشا بدل زانین، یِہوٚے چھُے ظلم عظیم۔ ییٚمۍ امے ظلمہٕ سۭتۍ وول پنُن ایمان، یعنی ییٚمۍ پننِس ایمانس شرکس نِش نجات دیُت نہٕ کینٛہہ، یُس نہٕ کُن گوٚو زانن وحدہ لا شریک پروردگارس، یِمن دی نہٕ نہ امُن پروردگار، نہ بنن یِم ہدایت یافتہ۔ چھُ قرآن مجید۔ رب دپان، امُن چھُ یِہنٛدے خٲطرٕ، یِمو نہٕ شرک کوٚر، یِمو نہٕ اولاد بدل دربار ژھوڑ، یِمو نہٕ حاجت روٲیی تہٕ مشکل کشٲیی بدل دربار ژھٲڑ، یِم کُنِس وحدہ لا شریکس گٔے منگن وٲلۍ بنن، یِم ہر معاملس اندر امے دربارٕکۍ روٗدۍ منگن وٲلۍ۔ ییٚمِچ قرآنن کٔر تلقین، ییٚمِچ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، یتھ متعلق بزرگان دین اولیاء کاملینو کوٚر بیان۔ لیس لہ ند ولا ضد ولا شبہ ولا شریک۔ میر سید علی ہمدانی رحمت اللہ علیہ دپان، لا الہ الا اللہ خیر الناصرین۔ اگر بہترین مددگار چھ ضرورت، تیٚلہِ مُژراو اوراد فتحیہ، تیٚلہِ وُچھ۔ دپان، بہترین مددگار چھُ پروردگار۔ لا الہ الا اللہ خیر الرازقین۔ بہترین رزق عطا کرن وول چھُ پروردگار۔ اللہم لا مانع لما اعطیت ولا معطی لما منعت ولا ینفع ذا الجد منک الجد۔ مُژراو ژٕ اوراد فتحیہ، ییٚمِس سُہ دی، تٔمِس ہیٚکہِ نہٕ رُکٲیِتھ، ییٚمِس سُہ رُکایہِ، تٔمِس کُس ہیٚکہِ دِتھ؟ یہِ چھُ شیخ نور الدین تہِ کران بیان رحمت اللہ، یہِ پتہٕ کٲشِر پٲٹھۍ۔ دپان، سُے اوس تہٕ سُے آسی، سُے سُے کرِ زِ ہازو، سُے سٲری اندیش کاسی، وضو پایس پٮ۪تو۔ یِہے تعلیٖم دِژمٕژ شیخ عبدالقادر جیلانی رحمت اللہ علیہ۔ میانہِ گوٚبرٕ، عبدالوہاب اوسُس نیٚچوِس ناو۔ اگر بوٗٹس پیٚیہِ فیٖتہٕ پرٕ، یہِ تہِ ژھٲنٛڈزِ در دربارِ حضرت اللہ۔ اگر سِنِس آسہِ نوٗن کم، یہِ نوٗن تہِ ژھٲنٛڈزِ در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ أمۍ سٕے پیٖرس نِش آیہِ اکہِ دۄہ خاتوٗن اکھ۔ ژےٚ تہٕ مےٚ دِتُکھ بدل فلسفہٕ، ژےٚ تہٕ مےٚ دِتُکھ بدل تعلیٖمات، ژےٚ تہٕ مےٚ دوٚپُکھ سُہ چھُ بدل، یہِ گوٚو بدل ظٲہِر، بٲطِل گوٚو بدل۔ باطنی طور چھِ الگ تعلیٖمات، ظٲہری طور چھِ الگ تعلیٖمات۔ اَسہِ ووٚنُکھ یی، اَسہِ دوٚپُکھ معراج کِس موقعس پٮ۪ٹھ آیہِ 90,000 علم کرنہٕ عطا۔ أڑۍ دوٚپُکھ خاصن تہٕ عامن، أڑۍ دوٚپُکھ تِم تھٲیزِ پانسٕے یوت، کٲنٛسے ؤنۍ زِ نہٕ۔ ییٚلہِ نہٕ وۄنۍ کٲنٛسے ووٚنُکھ، کٔشیٖرِ ہٕنٛدِس کٔمۍ ووٚن؟ ییٚلہِ وۄنۍ تِم پانسٕے یوت تھٲیِکھ، کٔشیٖرِ ہٕنٛدِس کٔمۍ ووٚن آز؟ چھُنہ سونٛچنٕچ۔ صحابن کوٚرُکھ بیان، مےٚ واتنوو، تِمن دوٚپ، اہن حظ واتنوو۔ مگر کٔشیٖرِ ہُنٛد چھُنہٕ ماننہٕ خٲطرٕ تیار۔ قرآنن دوٚپ، یا ایھا النبی بلغ ما انزل الیک، یہِ نٲزِل آوُے کرنہٕ تہِ واتناو۔ اگر نہٕ واتنووُتھ، فما بلغت رسالتہ، تیٚلہِ نہ حظ کٔرٕتھ پنٕنۍ رسالت مکمل یا رسول اللہ صلی اللہ علیہ۔ قرآنن دوٚپ، الیوم اکملت لکم دینکم، مےٚ کوٚر دیٖن مکمل، واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ یہِ چھُ قرآن مجید، یہِ چھُ احادیث رسول صلی اللہ علیہ، یہِ چھُ بزرگانِ دیٖنن ہٕنٛز تعلیٖم۔ وۄنۍ کیٛاہ روٗد؟ مگر توتہِ چھِنہٕ أسۍ ماننہٕ خٲطرٕ تیار۔ یوٚت بہٕ چھُس تہٕ توتہِ اُمتی چونُے، ہلے نو، ڈلے نو، پننہِ ہن ژلے نو۔ یہِ ما چھِ تعلیٖم؟ تعلیٖم چھِ ژےٚ یی قرآن مجید، ژےٚ یی احادیث رسول صلی اللہ علیہ وسلم، ژٕ کر سرِ تسلیم خم۔ ژٕ وٕچھ کیٛاہ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلم۔ معاذ ابن جبل کرن بیان رضی اللہ تعالیٰ عنہ، دپان، بہٕ اوسُس سوارِ پٮ۪ٹھ سوار اور برونٛٹھ کنہِ اوس سوار کائناتُک شاہ سوار محمد صلی اللہ علیہ وسلم۔ تِمو کوٚر بیان، یا معاذ، اے معاذ گوٚبُر، اتدری ما حق اللہ علی العباد؟ ژےٚ چھُیا معلوم کیٛاہ حق چھُ بندن ہُنٛد اللہ تعالیٰ ہس پٮ۪ٹھ؟ تۄہہِ چھا فکرِ تران؟ یہِ چھَنہٕ لۄکٕٹ حدیث مبارک کینٛہہ۔ اکھ گوٚو دپان حظ، مٲلِس کیٛاہ چھُ نیٚچوٮ۪ن ہُنٛد حق، نیٚچوِس کیٛاہ چھُ مٲلۍ سُنٛد حق؟ حق حظ حق۔ اگر یہِ حق گژھِ ضایع، تیٚلہِ کیٛاہ چھُ حدیث مبارکس اندر بیان کران محمد عربی صلی اللہ علیہ و، احفظ اللہ یحفظک۔ ژٕ کر رۄب سٕنٛدٮ۪ن حقوٗقن رٲچھ، سُہ کرِ چانٮ۪ن حقوٗقن رٲچھ۔ ژٕ کرکھ رۄب سٕنٛدۍ حقوٗق پامال، چٲنۍ حقوٗق کرِ پامال پروردگار۔ یِم أسۍ آز چھِنہ حقوٗق وٕچھان پامال پنٕنۍ، یہِ چھُ اَوَے۔ أسۍ چھِ رۄب سٕنٛدۍ حقوٗق کران پوٗرٕ۔ وما قدر اللہ حق قدرہ۔ یِمو آسہِ رۄبس کٔرمٕژ سۄ قدر یۄس قدر رۄبس ٲس۔ فکرِ چھا تران؟ یہِ چھُ سُے معاملہٕ۔ أسۍ یُس آز وٕچھان چھِنہ، اَسہِ نہٕ کٕہٕنۍ حق۔ أسۍ سٲری حقوٗق پامال۔ یِم حقوٗق چھِ پامال تَوَے، اَسہِ چھِنہٕ رۄب سٕنٛدۍ حقوٗق کٔرمٕتۍ پوٗرٕ۔ نتہٕ چھُ وعدٕ کران یہِ، احفظ اللہ یحفظک۔ ژٕ کر رۄب سٕنٛدٮ۪ن حقوٗقن رٲچھ، چانٮ۪ن حقوٗقن کر رٲچھ پروردگار۔ وۄنۍ چھُ پانے، أسۍ چھا کُنہِ جایہِ حقوٗقن رٲچھ کران؟ ماہ رمضان آو، امیُک کیٛاہ اوس درس؟ ماہ رمضانُک درس اوس اصل گۄڈٕنیتھ یی، چٲنِس عقیٖدس گژھِ درستگی۔ دپان، "او مولوی صٲب، نہ حظ کِتھ پٲٹھۍ؟ تَلہٕ سا کھےٚ، دۄہلہِ چھُکھا کھٮ۪وان کُنہِ جایہِ ژٕ؟ ژٕ چھُکھ کۄلکس کران، چھُکھ نا اپٲری زن والیو اکھ دامہ بۄن۔ نہ کانٛہہ چھا وٕچھان باتھ روٗمس منٛز؟ ژےٚ چھُو ترٛیش دام بۄن کُن والُتھ، اتھ کُس وٕچھان؟" نہ حظ، اندر ژاوُکھ ژٕ ژھۄپہٕ کٔرِتھ، کٕہٕنۍ چھُنہٕ وٕچھان۔ ژےٚ اوسُے چندس منٛز اوٚنمُت بِسکِٹ ڈبہٕ نیٚبرۍ کِنۍ، پتہٕ کھیوٚوُتھ ژوٗرِ ژوٗرِ اندر کِنۍ، وٕچھان کُس؟ کھٮ۪وان کیٛازِ چھُکھ نہٕ؟ وجہ چھُ، یہِ چھُ دپان، مےٚ چھُ وٕچھان پروردگار، مگر یہِ چھُنہٕ ماہ رمضانسٕے یوت وٕچھان کینٛہہ۔ یہِ چھُ عقیٖدس چٲنِس درستگی، یہِ چھُ وُہٕرۍ ؤریَس وٕچھان پروردگار۔ یہِ چھُ سمیع بصیر پروردگار۔ مگر ژےٚ چھُے کاہن رٮ۪تن یہِ سبقٕے گژھان مٔشِتھ، پتہٕ چھُکھ ژٕ رِشوت تہِ کھٮ۪وان کاہن رٮ۪تن، سورُے کینٛہہ کران۔ امہِ ساتہٕ چھُنہٕ شاید آسان، اللہ بچٲیِن، نعوذ باللہ، رۄب وٕچھان۔ یہِ چھُ ماہ رمضانسٕے یوت وٕچھان، اگر ژٕ ترٛیش دام چٮ۪کھ، تیٚلہِ کیٛاہ گژھِ پتہٕ؟ تیٚلہِ چھُ کاہن رٮ۪تن تہِ تی، ماہ رمضانس اندر چےٚ تہٕ ترٛیش دامہ، ژےٚ کُس وٕچھی؟ یہِ چھُ عقیٖدس درستگی کرنہٕ خٲطرٕ ماہ رمضان۔ چون عقیٖدٕ گژھِ راسخ، نہ وُچھان چھُ ذاتِ ذوالجلال حضرت اللہ کُستان چھُ کائناتُک نظام چلاوان۔ ژٕ وَن پانے چھِ کس نِش کارن تمٲمی، ژٕ وَن پانے چھِ کس بادشٲہی۔ یہِ چھُ اللہ، یہِ وَنان مولانا انور شُپیانی رحمتہ اللہ، دَپان، ژٕ وَن پانے چھِ کس سٕنٛز بادشٲہی۔ سورُے دُنیا گٔژھتن جمع آز، دَپتن سٲری روٗزِو روزدر، کانٛہہ روزیا؟ مگر وُنہِ چھُ آسان آسمانس ہلال کھسنَے، سٲری چھِ پانے سرنڈر کران، نہ چھُ وۄنۍ چھُ روزدر، نہ یِمن چھا جمع کانٛہہ کران، یِم چھِ پانے جمع گژھان، پانے سحرس وۄتھان، پانے افطار پننِس ٹایمس، نہ 1 منٹ برونٛٹھ، نہ 1 منٹ ہیوٚر۔ دَپان، ژٕ وَن پانے چھِ کس سٕنٛز بادشٲہی، ژٕ وَن پانے چھِ کس نِش کارن تمٲمی۔ وۄنۍ ییٚلہِ ژےٚ یہِ سیوٚد چھِ فِکرِ تران، تیٚلہِ کیٛاہ کرکھ؟ دوٚپُن، منٛگُن کس، شوٗبہِ کس، فریاد رس ناو۔ چھُنہ سیوٚد تران فِکرِ، کانٛہہ ہیٚکیٛاہ یہِ نظام چلٲیِتھ؟ ییٚلہِ نہٕ کٕہٕنۍ ہیٚکہِ چلٲیِتھ، تیٚلہِ کتہِ گوٚو منٛگُن باقین جٲیز؟ دوٚپُن، منٛگُن کس، شوٗبہِ کس، فریاد رس ناو۔ کٔمِس پیغمبرو موٚنگ تی ژےٚ تس تھاو۔ کٔمِس دیُت آلو؟ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن، ییٚلہِ نہٕ 86 ؤرِیَس اولادٕے اوس۔ دال نِونہِ گوٚو کُنہِ جایہِ، مےٚ کٔرۍزیو معاف۔ کندوٗرِ کرِ نہ کُنہِ جایہِ، ہاں؟ کُنہِ جایہِ گوٚوا بدل دربار؟ آدم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِ قبرِ پٮ۪ٹھ گوٚوا اولاد منٛگنہِ؟ حوا علیہ الصلوۃ والسلام سٕنٛدِ قبرِ ژھانٛڈنا؟ کانٛہہ دی نہٕ صٲب۔ قرآنِ مجیٖد چھُ گواہ پانے۔ تیٚلہِ کیٛاہ کوٚرُن؟ رۄبس کوٚرُن زارٕ پار۔ دوٚپُن، رب هب لي من الصالحين۔ اے کائنات کہِ رۄب، ادٕ چھِ مےٚ 86 ؤری عمر، مگر بہٕ چھُس نہٕ چانہِ دربار ناامید۔ 86 ؤرِیس تہِ ہیٚککھ مےٚ اولاد عطا کٔرِتھ۔ اور سوٗزِس پروردگارن زٕ اولاد، اسماعیل علیٰ نبینا علیہ الصلوۃ، اسحاق علیٰ نبینا علیہ الصلوۃ والسلام۔ ییٚلہِ منٛگُن تگہِ، اسہِ توٚگ نہٕ منٛگُن تہِ، اسہِ توٚگ نہٕ زارٕ پارٕے کرُن۔ اگر ژےٚ تہٕ مےٚ فلٲنۍ تہٕ فلٲنۍ دِوان، غٲر مسلمس کُس دِوان؟ رۄب دپان، نُوَلِّهِ مَا تَوَلَّىٰ وَنُصْلِهِ جَهَنَّمَ وَسَاءَتْ مَصِيرًا۔ یُس یوکُن گژھان، أمِس چھُس بہٕ اوکُنُے دکہٕ دِوان۔ یہِ چھُ قرآنِ مجیٖد۔ یُس یوکُن گژھان، أمِس چھُس بہٕ اوکُنُے دکہٕ دِوان۔ بہٕ چھُس دپان، کنہِ منٛزٕے درٛاوٕے، کُلہِ منٛزٕے درٛاوٕے، فلٲنۍ جایہِ درٛاوٕے۔ نُوَلِّهِ مَا تَوَلَّىٰ وَنُصْلِهِ جَهَنَّمَ وَسَاءَتْ مَصِيرًا۔ نتہٕ ترٛٮ۪ن انہِ گٹٮ۪ن اندر آلو دیُن۔ یونس علیٰ نبینا علیہ الصلوۃ، لا الہ الا انت سبحانک انی کنت من الظالمین۔ کُس چھُ بوزن وول ترٛٮ۪ن انہِ گٹٮ۪ن منٛز؟ ہاں؟ نبی رحمتن فرمو صلی اللہ علیہ وسلمن، دوٚپُکھ، کرٛہنہِ کنہِ پٮ۪ٹھ کرٛہُن کیوٚم، کرٛہنہِ انہِ گٹہِ اندر۔ ہاں، کرٛہنہِ انہِ گٹہِ اندر، کرٛہنِس پہاڑس پٮ۪ٹھ، کرٛہنہِ کنہِ پٮ۪ٹھ کرٛہُن کیوٚم۔ أمۍ سُنٛد پکُن چھُ عرشِ مجیٖد پٮ۪ٹھ بوزان پروردگار۔ یِہوٚے گوٚو غوث اعظم گوٚو، غوث اعظم گوٚو یِہوٚے پروردگار۔ یہِ کُس بوزِ؟ یہِ چھُ صرف پروردگار بوزان۔ کرٛہنہِ انہِ گٹہِ اندر، کرٛہنِس بالس پٮ۪ٹھ، کرٛہنہِ کنہِ پٮ۪ٹھ کرٛہُن کیوٚم۔ أمۍ سُنٛد پکُن چھُ عرشِ مجیٖد پٮ۪ٹھ بوزان پروردگار۔ یہِ ہیٚکہِ نہٕ غوث اعظم ٲسِتھ، بیٚیہِ کُس آسہِ؟ یہِ ہیٚکہِ نہٕ چانٮ۪ن تہٕ میانٮ۪ن فریادن وٲتِتھ، تیٚلہِ کُس واتہِ؟ ہاں؟ ییٚمِس ژٕ تہٕ بہٕ وَنان، تٔمۍ کیٛاہ کوٚر بیان؟ شیخ عبدالقادر جیلانی رحمتہ اللہ، خاتوٗن آیس۔ دوٚپنس، پیٖر صٲب، مےٚ حظ شکل صوٗرت پروردگارن کوٚرمُت عطا۔ واریاہ عظیٖم شکل، واریاہ رٕژ شکل۔ ڈانچہٕ، بہتریٖن سانچس اندر تخلیٖق کٔرمٕژ مےٚ پروردگار۔ مگر میون خاندار دپان، تورٕ بہٕ کرٕ بیٛاکھ نکاح، بہٕ کرٕ بیٚیِس خاتوٗن سۭتۍ۔ اگر حض ژٕ تہِ وٕچھکھ میون حسن و جمال، ژٕ تہِ کرکھ رۄب سٕنٛدۍ تعریٖف۔ دپان، یہِ بوٗز پیٖر صٲبن، پیٖر صٲب گوٚو بے ہوش، شیخ عبدالقادر جیلانی رحمت اللہ۔ امہِ پتہٕ گوٚو بیدار۔ اتہِ یِم پنٕنۍ مُریٖد ٲسۍ، پنٕنۍ شاگرد ٲسۍ، یِمو دوٚپ، نہ حض پیٖر صٲب، أمۍ کیٛاہ ووٚن؟ أمۍ کیٛاہ ووٚن تِژھ کتھ، ژٕ گوٚوُکھ بے ہوش؟ دوٚپُن، أمۍ ؤنۍ بٔڑ کتھ۔ یہِ حض چھِ دُنیہٕچ خاتوٗن، أمِس چھُ پننہِ شکلہِ پٮ۪ٹھ ناز، أمِس تہِ چھُنہٕ مگر شرِ کھۄتہٕ برداش۔ أمِس چھُنہٕ شرِ کھۄتہٕ برداش کینٛہہ، دوٚیِم گژھِ ہا مےٚ کھڑا، مےٚ گژھِ ہا سۄن کھڑا۔ ہاں، یہِ کریٖم پروردگار، ییٚمۍ سٲرٕے دُنیا کوٚر تخلیٖق، ییٚمۍ ژٕ تہٕ بہٕ کٔرۍ تخلیٖق، أمِس کِتھ پٲٹھۍ چھُ برداش گژھان؟ بندٕ کرِ مےٚ مدِ مقابل کھڑا۔ بندٕ گوٚژھ نہٕ أمِس پروردگارس تیٚلہِ مدِ مقابل کھڑا کرُن۔ مسلمان نوجوانو، امہِ نِش روٗزیو باز، کیازِ اتھ چھُ پروردگارن جنت کوٚرمُت حرام۔ قرآن مجیدن کوٚر بیان، یُس کائناتس اندر شرکس اندر مبتلا گژھِ، أمِس چھُ جنت حرام گوٚمُت کرن ذات ذوالجلال حضرت اللہ۔ إنه من يشرك بالله فقد حرم الله عليه الجنة ومأواه النار۔ سورہ مائدہ۔ ییٚمۍ پروردگارس مدِ مقابل کوٚر کھڑا، أمِس چھُ جنت کرن حرام پروردگار۔ ومأواه النار، أمۍ سُنٛد ٹھِکان چھُ نارِ جہنم۔ اکھ گوٚو ژےٚ تہٕ مےٚ، بیٛاکھ کوٚرُکھ بیان نبی رحمت صلی اللہ علیہ تمام پیغمبرن، ولو أشركوا لحبط عنهم ما كانوا يعملون۔ اے پیغمبرو، اگر تُہۍ تہِ شرک، اگر تُہۍ تہِ مدِ مقابل کٔرِو رۄبس کھڑا، تُہنٛز عملہٕ تہِ کرِ ہا ضایع پروردگار۔ نبی رحمت صلی اللہ علیہ وسلمس تہِ کوٚر بیان پروردگارن، وَلَقَدْ أُوحِيَ إِلَيْكَ وَإِلَى الَّذِينَ مِن قَبْلِكَ لَئِنْ أَشْرَكْتَ لَيَحْبَطَنَّ عَمَلُكَ۔ اگر حض ژےٚ تہِ کوٚرُتھ شرک، مےٚ ووٚنُے باقین پیغمبرن ژےٚ تہِ، اگر رۄبس کوٚرُتھ مدِ مقابل کھڑا، چانہِ عملہٕ تہِ ضایع۔ یہِ چھُ قرآن مجید سورہ زمرس اندر پروردگار کران بیان۔ مگر ژےٚ تہٕ مےٚ چھُ باسان یہِ چھُ آسان، یہِ چھُ آسان معاملہٕ۔ بہٕ چھُس دپان، وَلہٕ حض فلٲنۍ تہِ کرِ یٲری، بہٕ چھُس دپان فلٲنۍ تہِ دی اولاد، بہٕ چھُس دپان رۄبس ورٲے باقین قسم تہِ۔ من حلف بغیر اللہ فقد، من علق تمیمة فقد أشرك۔ ژےٚ تہٕ مےٚ چھُنہٕ کِہیٖنۍ باسان۔ دپان، نہ حض، وۄنۍ تٲویٖز پیوٗنٛتاہ لوگُس، نہ حض، قسم او بدلہِ سُنٛد، اتھ چھُنہٕ پرواے۔ یہِ چھُ شرکس اندر نِوان، یہِ چھُ شرکس تام واتناوان۔ امہِ نِش یِیِو باز۔ کیازِ اگر یہِ روٗد نامہ اعمالس اندر، ان اللہ لا یغفر ان یشرک بہ ویغفر ما دون ذلک لمن یشاء۔ باقین یتھ یژھی پروردگار تتھ کرِ۔ حدیث قدسیس اندر کوٚرُکھ بیان، یا ابن آدم لو اتیتنی بقراب الارض خطایا ثم لقیتنی لا تشرک باللہ شیئا۔ اے آدم صٲبنہِ اولاد، اگر گۄناہ آسنَے تیٖتۍ، ییٚمہِ سۭتۍ رویہِ زٔمیٖن یی بٔرِتھ، اگر چانیو گۄناہو سۭتۍ رویہِ زٔمیٖن یی بَرنہٕ، مگر شرک آسی نہٕ نامہ اعمالس اندر، چانٮ۪ن تمام گۄناہن کرِ معاف پروردگار۔ ییٚلہِ مےٚ سۭتۍ ملاقات کرکھ، یعنی ییٚمہِ ساتن ییٚمہِ دُنیا نیرکھ، شرک گوٚژھُے نہٕ سۭتۍ آسُن، چانٮ۪ن سارنٕے گۄناہن کرِ معاف پروردگار۔ یِہوٚے تعلیٖم دِژ معراج کِس موقعس پٮ۪ٹھ پروردگارن محمد صلی اللہ علیہ۔ عبداللہ بن مسعود کرن بیان، مسلم کتاب العلم کہِ حوالہٕ، دپان، مےٚ پرُژھ نبی رحمت صلی اللہ علیہ، عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، نہ تۄہہِ کیٛاہ دیُت پروردگارن؟ ییٚلہِ تُہۍ معراجس کھٔتِوٕ، رۄبن کیٛاہ کوٚر انعام عطا؟ وٕچھِو کیٛاہ چھُ اصل انعام، مسلم کہِ حوالہٕ۔ باقٕے گٔے سٲرٕے اورٕ یورٕے، نہ حض 90,000 کٔژ تام، اتھ چھُنہٕ کانٛہہ سند، کانٛہہ دلیٖل نہٕ، کُنہِ جایہِ نہٕ امیُک ثبوٗت۔ مسلمس اندر چھُ ییٚتہِ ثبوٗت۔ بیان کوٚرنس نبی رحمتن صلی اللہ علیہ، اے عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، اوتیت ثلاث، مےٚ گوٚو ترٛےٚ چیٖز عطا کرن پروردگار۔ کٔژ چیٖز؟ یاد تھٲیزیو، کٔژ چیٖز؟ ترٛےٚ چیٖز۔ گۄڈٕنیُک، أوتیت الصلوات الخمس، مےٚ گوٚو پانٛژھ نٮ۪ماز عطا کرن پروردگار۔ کُس کُس پران پانٛژھ نٮ۪ماز؟ کُس کُس پران؟ تَلہٕ حض اَتھٕ تُلِو تھوٚد۔ کمٕے چھِ پران۔ وۄنۍ کُس پرِ أزکہِ پٮ۪ٹھ؟ انشاءاللہ۔ ہاں، انشاءاللہ۔ یُس 40 دۄہن کرِ، مۄکاو نہ، کٔژ دۄہ چھِ وُنہِ؟ پانٛژھ دۄہ چھِ وُنہِ، چھَنا؟ پتہٕ چھِ امہِ پتہٕ 30 دۄہ یا 29 دۄہ۔ کٔژ گٔے؟ گٔے 35 دۄہ۔ پتہٕ چھِ پانٛژھ دۄہ بیٚیہِ ژھانٛڈٕنۍ، گٔے 40 دۄہ۔ ییٚمۍ 40 دۄہن پٔر باجماعت تکبیٖرِ اولیٰ سان نٮ۪ماز، أمِس کوٚرُکھ بیان، أمِس کرِ برات، زٕ برات عطا پروردگار، براءة من النار و براءة من النفاق۔ انعام کوٗتاہ چھُس بوٚڑ؟ 40 دۄہن چھُ تکبیٖرِ اولیٰ سان پرٕنۍ نٮ۪ماز، أمِس گژھِ نارٕ نِش تہِ آزاد کرن پروردگار، أمِس کرِ نفاق نِش تہِ آزاد پروردگار۔ کُس یژھان آزاد گژھُن؟ سٲری حض انشاءاللہ۔ تیٚلہِ کرو وعدٕ نٮ۪ماز ترٛاوُن أزکہِ پٮ۪ٹھ۔ کُس کران وعدٕ؟ اَتھٕ تُل تھوٚد، اَتھٕ تُل تھوٚد۔ یُس دپان پانٛژھ نٮ۪ماز ترٛاوٕ نہٕ کینٛہہ انشاءاللہ، ترٛاوٕ نہٕ کینٛہہ انشاءاللہ۔ سٲری چھا وعدٕ کران؟ ییٚمۍ یُتُے کوٚر نا وعدٕ پانٛژھ نٮ۪ماز، اجتماع گوٚو کامیاب۔ اجتماعٕچ کامیٲبی چھِ یِہوٚے۔ اجتماعٕچ کامیٲبی چھِنہٕ لُکھ کۭتیاہ آے، پونٛسہٕ کۭتیاہ گٔے جمع، مسجد گٔیا تعمیٖر۔ مسجدن چھِ تیٚلے شوٗب ییٚلہِ کیٛاہ آسن؟ نٮ۪مٲزۍ آسن۔ مسجدِ ہٕنٛز آبٲدی گٔے نہٕ یہِ چیٖز۔ مسجد آبٲدی گٔے ییٚلہِ نٮ۪مٲزۍ آسن مسجدِ اندر۔ أسۍ ییٚلہِ وعدٕ کرو نٮ۪ماز پرو انشاءاللہ، یِہوٚے چھُ کمیُک انعام؟ معراجُک انعام۔ أوتیت الصلوات الخمس، مےٚ گوٚو پانٛژھ نٮ۪ماز عطا کرن پروردگار۔ دوٚیِم کوٚر بیان نبی رحمتن صلی اللہ علیہ، مےٚ دیُت پروردگارن سورہ بقرٕچ ٲخری آیات، آمن الرسول بما انزل الیہ من ربہ۔ کُس کُس پرِ أزکہِ پٮ۪ٹھ شۄنٛگنہٕ پتن انشاءاللہ؟ یہِ چھُ شۄنٛگنہٕ وِزِ پرُن۔ کر پرُن؟ شۄنٛگنہٕ وِزِ پرُن۔ آمن الرسول بما انزل الیہ۔ اتہِ پٮ۪ٹھ الی آخر۔ بیٚیہِ آیت الکرسی۔ یہِ پرُن کر؟ شۄنٛگنہٕ وِزِ ہیٚچھنٲے نبی رحمتن صلی اللہ علیہ۔ پروا انشاءاللہ؟ تیٚلہِ چھُ پروگرام کامیاب۔ اگر یِمے چیٖز ہیٚچھو، پروگرام چھُ کامیاب انشاءاللہ۔ سورہ بقرٕکۍ ٲخری آیات۔ بیٚیہِ ترٛیٚیِم کوٚرُکھ بیان، یُس تہِ چون اُمتی میانہِ دربار یی، مگر شرک آسٮ۪س نہٕ سۭتۍ، مغفرت کرٮ۪س پروردگار۔ یہِ کیٛاہ چھُ ترٛیٚیِم انعام معراجُک؟ کوٚر بیان محمد صلی اللہ، یُس تہِ چون اُمتی میانہِ دربار یی، یعنی ییٚمہِ دُنیا نیرنہٕ پتن شرک آسٮ۪س نہٕ سۭتۍ، مغفرت کرٮ۪س پروردگار۔ یہِ چھُ زبردست وُلٹہٕ معاملہٕ۔ اے معاذ، کیٛاہ حق چھُ اللہ تعالیٰ سُنٛد بندن پٮ۪ٹھ؟ اور کیٛاہ حق چھُ بندن ہُنٛد رۄبس پٮ۪ٹھ؟ دوٚپُن، اللہ و رسولہ اعلم، بہتر زانن پروردگار، تُہنٛدے زٲنۍ راونہٕ سۭتۍ زانن محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ نہ حض چھُنہٕ معلوم، رۄب حض بہتر زانن، تُہنٛدے زٲنۍ راونہٕ سۭتۍ زانن تُہۍ یا رسول اللہ صلی اللہ علیہ۔ بوز سا میانہِ یارا، فإن حق الله على العباد أن يعبدوه ولا يشركوا به شيئا۔ حق چھُ یہِ بندن، حق حض حق، اگر حق گژھِ نا ضایع، چھُنا، اگر مٲلۍ سُنٛد حق کرو ضایع، ماجہِ ہُنٛد حق کرو ضایع، بیٚنہِ ہُنٛد حق کرو ضایع، اُستاد سُنٛد حق کرو ضایع، یہِ چھُ اَسہِ وُلٹہٕ معاملہٕ باسان۔ مگر رۄب سُنٛد حق گژھان ضایع، یہِ چھُنہٕ وُلٹہٕ معاملہٕ باسان۔ دپان، وَلہٕ سہلٕے کتھا چھِ، وَلہٕ حض کینٛہہ چھُنہٕ پرواے، پگاہ کرِ۔ یہِ چھُ زبردست معاملہٕ، رۄب سٕنٛدۍ حق مہٕ کٔرِو ضایع، تیٚلہِ کٔرِو رۄب تُہنٛدۍ حق ضایع۔ حق چھُ یہِ، یہِ بنہِ اللہ تعالیٰ ہس عبادت کرن وول شرک ترٲیِتھ، لا شریک زٲنِتھ ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ، اور پتہٕ چھُ رۄبس بنان حق۔ رۄبس چھُ حق، وحق العباد علی اللہ أن لا يعذب من لا يشرك به شيئا۔ رۄبس چھُ حق بنان پتہٕ، یُس أمِس لا شریک زٲنِتھ عبادت کرِ، تٔمِس کرِ نہٕ عذاب پروردگار۔ مسلمانو، کِہیٖنۍ چھُنہٕ کھٔٹِتھ، کِہیٖنۍ چھُنہٕ ژوٗرِ۔ بس، یہِ بیان آو کرنہٕ، اتھ پٮ۪ٹھ بن عمل پیرا سپدن وول، لا شریک زانُن پروردگار، تعلیٖماتن پٮ۪ٹھ کر اتھ معاملس اندر عمل۔ امہِ کُنیُرُک مہ تھاو حسد۔ یہِ چھُ کمن ہُنٛد؟ مکہ کٮ۪ن مشرکن ہُنٛد شیوا۔ تِمن اوس کُنیُرُک ییٚلہِ بیان اوس کران، تِمن اوس شرارت کھسان۔ ییٚلہِ باقین ہُنٛد اوس ونان، تِم ٲسۍ خۄش گژھان۔ مولوی انورن کوٚر بیان، بہٕ کرٕ أتھۍ سۭتۍ اختتام۔ دوٚپُن، یہِ کُنہِ رٲچھ کیٛاہ گٔمٕژ چھے دٔے، سُہ ترٛٲوِتھ کۄم ژےٚ یاور چھے۔ یہِ کُنہِ رٲچھ کیٛاہ گٔمٕژ چھے دٔے، سُہ ترٛٲوِتھ کۄم ژےٚ یاور چھے۔ شرک یوٚد چھُے نہٕ شایانٕے، مہ گژھ غٲفِل ژٕ ناداناے۔ اَمہِ پتہٕ یہِ وننہٕ یِوان، دَپان، روٚٹُتھ کیٛاہ وَن تہٕ در پردن، خۄدایس نِش پھِرتھ گردان۔ لوٚبُتھ کیٛاہ وَن تہٕ در پردن، خۄدایس نِش پھِرتھ گردان۔ لوٚبُتھ کیٛاہ وَن تہٕ آستانَے، مہ گژھ غٲفِل ژٕ ناداناے۔ واریاہ ما آسہِ دوٚپمُت، شاید کٔرٕکھ آستانن مخالفت، یِم چھِ شاید یِمن سۭتۍ نفرت کران، یِمن چھُ حسد۔ نہ، نہ، یہِ چھَنہٕ کتھ۔ اَمہِ پتہٕ ووٚنُن پانے، دوٚپُن، نبی زانُن پنُن رہبر، ؤلین سۭتۍ حسد مو کر۔ یُس تِمن کُن دولہٕ نظر ترٛایہِ، تٔمۍ سٕے ایٖمانس چھُ گاٹہٕ۔ تٔمۍ سُنٛد ایٖمانَے مۄکلیو، یُس تِمن متعلق ذرا برابر حسد یا بغض۔ دوٚپُن، نبی زانُن پنُن رہبر، ؤلین سۭتۍ حسد مو کر۔ تیٚلہِ چھُ اتھ منٛز خوفِ ایٖمانَے، مہ گژھ غٲفِل ژٕ ناداناے۔ یِمو تہِ کائناتس اندر ایمان اننہٕ پتن پنُن ایمان کوٚر نہٕ ملبوس ظلمہٕ سۭتۍ، اولئک لہم الامن، یِہنٛدے خٲطرٕ چھُ امن، یِہنٛدے خٲطرٕ چھُ سکوٗن، یِہنٛدے خٲطرٕ چھُ قرار۔ اور یِمنٕے کرِ ہدایت ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ کٔرِن تۄہہِ تہِ ہدایت پروردگار، اسہِ تہِ ہدایت پروردگار، تۄہہِ تہِ تھٲینو امنس اندر پروردگار، اسہِ تہِ تھٲیِن امنس اندر پروردگار، پننِس حفظ و امانس اندر کٔرِن جاے پروردگار، پنٕنۍ رٲچھ کٔرِن پروردگار۔ اللہ تعالیٰ تھٲیِن یہِ سمُن قبول، یہِ منٛگُن قبول۔ پروردگار، پننہِ ڈیرٕ کر سیر، پانس ورٲے مہ تھاو کٲنٛسہِ ہٕنٛدۍ محتاج۔ اقول قولی هذا، استغفر الله لي ولكم ولسائر المسلمين، آمين يا رب العالمين. السلام عليكم ورحمة الله وبركاته.